کریو بہٕ پوشن مالہٕ ولو، لالہٕ ولو لو۔ کریو بہٕ پوشن مالہٕ ولو، لالہٕ ولو لو۔ یہِ کلام چھُ سانہِ وادی ہٕنٛدِس تٔمِس مشہوٗر معروٗف صوٗفی وۄنمان سُنٛد، ییٚمِس أسۍ سٲری اسد اللہ میٖر، اسد میٖر ناوٕ سۭتۍ زانان چھِ۔ ناظریٖن، آز چھِ أسۍ ڈسٹرکٹ اننت ناگ کِس بیٚیِس أکِس خوٗبصوٗرت علاقس تہٕ توٲریٖخی علاقس اندر موٗجوٗد، یُس ڈسٹرکٹ اننت ناگ پٮ۪ٹھ تقریباً 10.5 کلوٗمیٖٹر دوٗر چھُ۔ یتھ علاقس چھُ ناو ہوکھُر بدس گام۔ ییٚتھۍ ہوکھُر بدس گامس اندر زاو سانہِ وادی ہُنٛد مشہوٗر و معروٗف صوٗفی گۄنمات جناب اسد میٖر صٲب۔ آز چھِ أسۍ یِہنٛدسٕے آبٲیی علاقس منٛز موٗجوٗد۔ أسۍ آیہِ آز یور اسد میٖرنِس روضے پاکس پٮ۪ٹھ۔ اسہِ سمجھ مُنٲسِب تۄہہِ تہِ کرناوو ییٚمہِ روضے پاکٕچ زیارت۔ ناظریٖن، ییٚمہِ ساتہٕ تہِ أسۍ پننٮ۪ن صوٗفی گۄنماتن ہٕنٛز کتھ چھِ کران، اللہ تعالیٰ سُنٛد چھُ اکھ سٮ۪ٹھاہ کرم، سٮ۪ٹھاہ عنایت۔ یتھ وادی کٔشیٖرِ اندر چھِ تِم صوٗفی گۄنمات تولُد سپدیمٕتۍ، یِم سٮ۪ٹھٕے مۄلٕدۍ چھِ۔ تِموٕے منٛز چھُ اکھ صوٗفی شٲعر جناب اسد میٖر صٲب، ییٚمۍ سٕنٛدۍ کلام أسۍ بڑٕ شوقن، بڑٕ لولن محفلہِ سماہن منٛز پرناوان چھِ تہٕ بوزان چھِ۔ یِہُنٛد چھُ مشہوٗر معروٗف کلام، ییٚلہِ جانان رلیم ادٕ بلیم دِلہِ بیمارو، داغ جگرس ییٚلہِ ژلیم ادٕ بلیم دِلہِ بیمارو۔ آز آیہِ أسۍ أمسٕے صوٗفی گۄنمات سٕنٛدِس آبٲیی علاقس منٛز یِہنٛدِ زندگی مُتعلق کینٛہہ زاننہٕ خٲطرٕ۔ آز کرو أسۍ یِہنٛدے زندگی مُتعلق کتھ۔ اسہِ چھِ وۄمید یہِ سٲنۍ ناقص کوٗشش یِیِو تۄہہِ سٮ۪ٹھٕے پسنٛد۔ اسد میٖر صٲبٕنۍ یِم وٕنکیٚس خاندانٕکۍ لُکھ چھِ موٗجوٗد، تتھ منٛز چھُ خاص مشتاق احمد شیخ صٲب، تِمن سۭتۍ تہِ کرو کتھ۔ بیٚیہِ چھِ ییٚتہِ کینٛہہ لُکھ تہِ موٗجوٗد، تِم تہِ ترٛاون اسد میٖرنہِ زندگی پٮ۪ٹھ روشنی۔ اسہِ چھِ وۄمید یہِ سٲنۍ ناقص کوٗشش یِیِو تۄہہِ سٮ۪ٹھٕے پسنٛد۔ جانان چھے زُلفے دُتاہ، جانان چھے زُلفے دُتاہ، اکھ یور کُن، اکھ ہور کُن۔ ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خوش آمدید یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، أسۍ سٲری گژھو آباد روزٕنۍ۔ سامعیٖن، ییٚمہِ ساتہٕ تہِ أسۍ وادی کٔشیٖرِ ہٕنٛدٮ۪ن تِمن صوٗفی گۄنماتن ہٕنٛز کتھ چھِ کران، چاہے شمس فقیٖر رحمتہ اللہ علیہ سٕنٛز کتھ کرو، چاہے نعمہٕ صٲب علیہ رحمت سٕنٛز کتھ کرو، چاہے سۄچھ صٲبِ کرٛال سٕنٛز کتھ کرو، چاہے مومن صٲبِ ببہٕ گٲمۍ سٕنٛز کتھ کرو، کۭتہن صوٗفی گۄنمات چھُ یتھ سانہِ وادی کٔشیٖرِ اندر زٲیِد لوٚبمُت۔ تِموٕے منٛز اکھ خاص جناب اسد اللہ میٖر صٲب، ییٚمِس أسۍ سٲری بڑٕ محبتہٕ سان، بڑٕ احترام سان اسد میٖر صٲب چھِ ونان۔ آز چھِ أسۍ یِہنٛدسٕے آبٲیی علاقس اندر موٗجوٗد، یِہنٛدسٕے روضے پاکس پٮ۪ٹھ موٗجوٗد۔ ڈسٹرکٹ اننت ناگ پٮ۪ٹھ تقریباً 10.5 کلوٗمیٖٹر دوٗر بیٛاکھ اکھ خوٗبصوٗرت گام، ییٚمہِ گامُک ناو چھُ ہوکھُر بدس گوم۔ ییٚتٮ۪تھ چھِ أسۍ کینٛہہ مہمان، أسۍ کرو یِمن سۭتۍ کتھ، زانو اسد میٖر صٲبنہِ زندگی مُتعلق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ اسہِ ؤنۍتو گۄڈٕ حظ پنُن ناو حظ۔ مےٚ چھُ ناو ملک عابد حسین، بہٕ تہِ چھُس اَمی یہِ حظ یہِ أتھۍ گرس سۭتۍ وابستہٕ۔ اہن حظ۔ یہِ حظ یہِ چوٗنٛکہِ مےٚ چھُ وۄنۍ مٲلِس ملکو منٛز تہٕ یہِ چھُ میٖر، یِم چھِ زٕے محلہٕ، زٕے ٹولہٕ یَتھ منٛز، یَتھ محلس منٛز بسان، میٖر تہٕ ملک۔ اہن حظ۔ تہٕ چوٗنٛکہِ اَسہِ چھُ پننٮ۪ن اسلافن نِش بوٗزمُت، اسد میٖر صٲب چھُ اوسمُت سٮ۪ٹھاہ تھدِ پایُک شٲعر، یِمو زن واریاہ بہتریٖن غزلہٕ چھِ ؤنۍمٕژ یَتھ سرزمیٖنِ کشمیٖرس پٮ۪ٹھ۔ اکھ ہلکہٕ پھُلکہٕ غزل چھُ مےٚ یاد یہِ کہِ یہِ حظ یہِ اکھ تۄہہِ یُس ییٚلہِ فرمووُ، جانان رلیم۔ ییٚلہِ جانان رلیم ادٕ بلیم دِلہِ بیمارو، یُس زن ریڈیو کشمیٖر پٮ۪ٹھ تہِ چھُ، یہِ حظ یہِ دوٗردرشن پٮ۪ٹھ تہِ چھُ چلان، ہمیشہِ گژھان نشر۔ بیٚیہِ چھُ سُہ کرد پھوٚلہِ ہم لو گۄلابو لو، شر ژلہِ ہم لو گۄلابو مے۔ مُختٔلِف بٲتھ چھِ، مُختٔلِف غزلہٕ چھِ، مُختٔلِف۔ میٖر صٲبُن چھُ مُختٔلِف غزلہٕ یاد حظ۔ واریاہ، مگر چوٗنٛکہِ یَتھ کِتابہِ ہٕنٛز شکل چھِ اَتھ کمسٕے، یہِ حظ یہِ اَتھ کلامَس۔ چوٗنٛکہِ آز برونٛٹھ 10-12 ؤری درٛاو یہِ نوٚن، اَسہِ ٲس نہٕ پَتہ یَتھ مَٹگُزارَس منٛز، سٲنِس منٛز چھِ ییٖژ بٔڑ ہستی۔ یہِ اوس یہِ کنسٲرٕن MLA یَپٲرۍ غلام محمد میٖر صٲب۔ تٔمۍ کوٚر اَتھ تعمیٖر۔ ییٚتھَس چھُ ہُہ پارک وٕچھان تُہۍ، اسد میٖر پارکہِ سۭتۍ چھُ یہِ ناو، آر اینڈ بی ذٔریعہٕ گٔے یہِ حظ یہِ تعمیٖر۔ بیٚیہِ گوٚو کلچرل اکیڈمی جموں کشمیر کہِ طرفہٕ یہِ مقبرٕ آو شیرنہٕ۔ اَتھ آو لیکھنہٕ سُہ یہِ حظ یہِ جِز دوست، تواریٖخ وواریٖخ، جِز دوست، یار دوست، کٔرۍزٮ۪ن ہرگِز، دوست ییٚلہِ آسی تہٕ مٔرۍزٮ۪ن ہرگِز۔ والسلام، باقٕے چھُ یہِ مشتاق احمد شیخ صٲب، یُس یِہُنٛد وٲرِث چھُ وٕنکیٚس موٗجوٗد اَمہِ گرُک، اَتھ گرس۔ أمِس چھُ بٕڈِ بب روٗدمُت، یہِ چھُ چوٗنٛکہِ یہِ حظ یہِ اَمہِ گرُک وٲرِث وٕنکیٚس، تَمہِ مٔزیٖد وَنن یِم مٔزیٖد کیٛاہ چھِ تفصیٖلات اَتھ مُتعلِق۔ سامعیٖن، یہِ چھِ سٮ۪ٹھاہ خۄش نصیٖبی، اسد میٖر صٲبنہِ خاندان منٛز چھُ اَسہِ اکھ فرد ییٚتنَس موٗجوٗد۔ أسۍ یژھو یِمن نِش یِہُنٛد اسمِ گرامی زانُن تہٕ بیٚیہِ ترٛاوِ یِم، اگر یِمو پننٮ۪ن اسلافن نِش بوٗزمُت آسہِ، پننِس مٲلِس نِش، پننہِ ماجہِ نِش آسہِ یِمو ضروٗر بوٗزمُت اسد میٖرنہِ زندگی مُتعلق کانٛہہ تِژھ کانٛہہ کتھا یۄس نہٕ سرعام چھُ کینٛہہ۔ السلام علیکم حظ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ چوٗنٛکہِ یہِ چھُ شجرۂ نسب واریاہ زیوٗٹھ آسان۔ اسد میٖر صٲب ٲسۍ مےٚ بڑٕ بٕڈِ بب۔ مےٚ چھُ ناو مشتاق احمد شیخ۔ تٔمِس ٲسۍ فرزند ترٛےٚ۔ اکھ اوس پوٚتُس ثناء اللہ میٖر، بیٛاکھ اوس مختار احمد میٖر، بیٛاکھ اوس غلام حسن میٖر۔ بِذٲتی وجہ چھُ شٲعری ہُنٛد یوٚتام وَنو، یَتھ جنوٗبی کٔشیٖرِ منٛز ٲسۍ یِم ترٛےٚ شٲعر، اسد میٖر صٲب، رسول میٖر صٲب، محمود گٲمی۔ جناب۔ شٲعری ہُنٛد وجہ سپدیو یِتھ کٔنۍ، أمِس ٲسۍ اولاد ترٛےٚ، اکھ گُزریو۔ خانٛدر کٔرِتھ گُزریو سُہ، یَتھ وُرِ پٮ۪ٹھ تٔمۍ سُنٛد سال آو رَننہٕ، تٔتھۍ وُرِ پٮ۪ٹھ آو تٔمۍ سُنٛد فاتحہ تہِ رَننہٕ۔ سپدیو صدمہٕ۔ اَتی پٮ۪ٹھ گٔے شٲعری شروٗع۔ اَتی پٮ۪ٹھ گٔے شٲعری شروٗع۔ یہِ چھُ گۄڈٕنیُک وَنان، کٔرتھ اَلے دوست دٲری، وَن کَپٲری ژوٚل ہٮ۪مو۔ از گٔیم سرٕ چٲنۍ یٲری، وَن کَپٲری ژوٚل ہٮ۪مو۔ یہِ چھُ گۄڈٕنیُک أمۍ سُنٛد بوزنہٕ کہِ یِمو مےٚ ووٚنمُت چھُ۔ بیٛاکھ اوس یِمن لۄکُٹ حسن میٖر، سُہ تہِ گُزریو جوٲنی منٛز۔ تٔمِس تہِ ٲسۍ زٕ بچہِ۔ وۄنۍ چھُ میون تعلق، مےٚ اوس أمِس اوس نہٕ، مےٚ اوس سۄنہٕ میٖر بٕڈِ بب، اسد میٖر اوسُم بٕڈِ بب۔ سۄنہٕ میٖرَس اوس نہٕ لٔڑکا ؤڑکا کانٛہہ، أمِس آسہٕ لٔڑکی زٕ۔ اکھ گٔیاے میٲنۍ موج، بیٚیہِ گٔیاے میٲنۍ ماس۔ تٔمِس اوس اولادا پولادا کانٛہہ، پتہٕ وٕچھُس بہٕ تٔمۍ یَتھ۔ اولاد نٔریٖنہ اوس نہٕ أمِس کانٛہہ۔ اہن حظ۔ اَتھ وراثتس پٮ۪ٹھ چھُس وٕنکیٚس بٕے۔ حضرت، یہِ پوٚک واریاہ کس، یہِ اوس اسد میٖر خۄدا دوس، آخرت پسند، اِنسان دوس۔ دُنیٲیی حسابہٕ اوس نہٕ، یہِ اوس بدل۔ یہِ چھِ پتہٕ شاعرن، یِمن کیٛاہ چھُ آسان پتہٕ؟ شاعرن ہُنٛد مِزاج چھُ آسان مِزاج کیٛاہ خۄدایَن چھُ الگ آسان بنوومُت۔ مگر اتھ گرس منٛز چھُ اوسمُت ہمیشہِ سخاوت۔ اہن حظ۔ سخاوت چھِ ٲسمٕژ امہِ قٕسمٕچ۔ أسۍ ٲسۍ بٲژ زٕ ترٛےٚ، توٚملس ٲسۍ زٕ ترٛےٚ ترٛکھ رنان، سۄ دیگ آسہِ وُنہِ اَسہِ موٗجوٗدٕے۔ یہِ ٲسۍ لُکھ کھٮ۪وان۔ یہِ اوس سخاوت گرٕ پکان واریاہ۔ مگر ییٚمہِ ساتہٕ أمِس یہِ شٲعری شروٗع گٔے، ییٚمہِ ساتہٕ یہِ أمِس فرزند گُزریو، پتہٕ ٲس أمۍ سٕنٛز نۄش۔ سۄ تہِ ٲس مےٚ نٲنی، ٲس میٲنِس مٲلِس موج۔ اَمہِ ساتہٕ چھُ وَنان یہِ، اَسہِ کونَے سنٛبھلان ژےٚ کوٚت ژَلان چھَکھ سۄنٛدری۔ ییٚمہِ ساتہٕ نہ درٛاے، راج کَنجے تنٛبلان ژےٚ کوٚت ژَلان چھَکھ سۄنٛدری۔ خیر، یہِ چھُ پَکان، یہِ چھُ دُنیا، ہُدر تہِ تہٕ یِدر تہِ۔ یہِ پوٚک سلسلہٕ واریاہ۔ أسۍ حظ چھِ وٕچھان حظ، ییٚمہِ ساتہٕ تہِ اسد میٖر صٲبٕنۍ شٲعری چھِ وٕچھان حظ، سانہِ وادی ہٕنٛدۍ چھِ تِم صوٗفی گُلوکار، فنکار، یِہُنٛد کلام بڑٕ شوقن، بڑٕ ادبن، بڑٕ احترامن، اکثر بیشتر چھُ شوقنٕے حظ بوزان، یِم بوزن وٲلۍ چھِ آسان محفلہِ سماہس منٛز۔ مگر وٮ۪داکھ چھِ آسان، یِہنٛدِ شٲعری منٛز چھِ زیادٕ وٮ۪داکھ حظ۔ وٮ۪داکھ وجوہات کیٛاہ چھِ اتھ حظ؟ وجوہات کیٛاہ چھِ اتھ؟ یِم وٮ۪داکھ۔ وجوہات چھِنہ یِم صدمہٕ آیہِ۔ صدمہٕ آیہِ نا زیادٕ۔ اولاد موٗدۍ زٕ لٔڑکہٕ۔ اولاد موٗدۍ زٕ، جانان زٕ۔ اہن حظ۔ اتی پٮ۪ٹھ آو، لوٚگ یہِ، آو صدمہٕ، گٔے أتھۍ عالمس سۭتۍ۔ اہن حظ۔ گٔے شٲعری شروٗع۔ أتھۍ وُہٕرۍ پٮ۪ٹھ کوٚر خانٛدر۔ بوٗز حظ؟ اہن حظ۔ لٔڑکَس یہِ حظ یہِ۔ آو فاتحہ تہِ پانہٕ۔ یہِ پوٚک سلسلہٕ یِتھَے کٔنۍ، یِمو وٕچھ صدمہٕ۔ اہن حظ۔ ہر کٲنٛسہِ صوٗفی گۄنماتس یُس راہِ سلوٗک چھُ، وتہِ کُن چھُ آسان، تٔمِس چھُ آسان بُزرگ ضروٗری حظ۔ تُہۍ تہِ ما آسِوٕ پننٮ۪ن اسلافن نِش بوٗزمُت، یِم کٕمن نِش ٲسۍ وۄتھان بیٚہوان؟ أمِس چھُ اوسمُت تِمن دۄہن کُس تام چھُ اوسمُت مُنہٕ صٲبا، مُنہٕ صٲبا۔ اہن حظ۔ أسۍ زانان تہٕ مگر بوزنہٕ کہِ مُنہٕ صٲبا، مُنہٕ صٲبا چھُ کَتہِ چھُ اوسمُت، سُہ اوس أمِس نِش یِوان، تٔمۍ سُنٛد پیٖر سُے، مُرشِد۔ اہن حظ۔ مُرشِد چھُ اوسمُت سُے۔ پَتہٕ چھِ واریاہ أمِس گٔمٕتۍ، یہِ چھُ چلان دستوٗر یِتھَے کٔنۍ، مگر یِم ٲسۍ عاشِر ٲسۍ وَنان أکِس جایہِ، اے کاش کے سُہ دِلبر وٕچھہن بہٕ خواب یژھِ، پادن فدا کرس سر بے آب تاب یژھِ۔ یِم چھِ أمۍ سٕنٛدۍ شعر، بوٗزتھا؟ در حربِ لولہٕ ویرن دیُت در عشقہٕ تیرن، تی اسداللہ میرن ووٚن در کتاب یژھِ۔ یہِ چھُ پکان سلسلہٕ۔ اہن حظ۔ حضرت، وۄنۍ چھَنہٕ مےٚ زیادٕ علمیتٕے تیٖژ کینٛہہ، ییٖژہن یہِ مےٚ معلوٗم چھِ، تیٖژہن ووٚن مےٚ۔ اَتہِ یَپٲرۍ تہِ چھِ ییٚتہِ واریاہ بُزرگ، تِمن نِش تہِ ہیٚکِو تُہۍ معلوٗم کٔرِتھ۔ باقٕے چھُ، اَتھ پٮ۪ٹھ چھُ سورُے، مگر أمۍ سٕنٛدٮ۪ن شعرن چھُ درد۔ اہن حظ۔ زبردست درد۔ اہن حظ۔ یِہُنٛد ما کینٛہہ تُبرکاتا وُبرکاتا وٕنکیٚس تۄہہِ نِش کینٛہہ موٗجوٗد؟ اہن حظ، رَس کھنٛڈ چھُ۔ اہن حظ۔ اَوا۔ رَس کھنٛڈ چھُ۔ اہن حظ، سُہ چھا وٕنکیٚس تہِ موٗجوٗد؟ موٗجوٗد چھُ، سُہ ہیٚکِوا ہٲیِتھ حظ تُہۍ؟ بِلکُل حظ، بِلکُل ہیٚکو ؤنِتھ۔ سُہ چھُ أمۍ ووٚنمُت ممتاز بے نظیٖر۔ اہن حظ۔ تَمہِ کِنۍ چھِ کینٛہہ بنٛد مےٚ نِش موٗجوٗد، کینٛہہ ورق موٗجوٗد۔ اہن حظ۔ باقٕے گوٚو تِتر بِتر، کیٛازِ دستوٗری حالات سیوٚد، تلٲشی گٔے، کینٛہہ گٔے، سُہ گوٚو اُدھر یِدھر تہٕ چھُنہٕ۔ اہن حظ۔ یِتھ پٲٹھۍ حظ ہر کٲنٛسہِ سہن چھِ موٗجوٗد، اہن حظ۔ سہن چھِ موٗجوٗد، سُہ ہیٚکو بہٕ تۄہہِ ہٲیِتھ۔ جزاک اللہ۔ بوٗزتھا؟ یِتھ پٲٹھۍ حظ ہر کٲنٛسہِ صوٗفی گۄنمات سُنٛد دۄہ چھُ یِوان مناونہٕ، أکیٛاہ وۄنۍ چھُ حالی حال 9 جُلَے جناب صوٗفی شٲعر صمد میٖر صٲبُن دۄہ نمبلہار ڈسٹرکٹ بڈگامس منٛز یی مناونہٕ۔ تہٕ ییٚمہِ سُنٛد دۄہ کر چھُو تُہۍ مناوان حظ ییٚتہِ آز؟ یہِ چھُو تُہۍ پانے مناوان کِنہٕ؟ وۄنۍ یہِ اوس کلچرل اکیڈمی مناوان ییٚتہِ دۄہ بڑٕ دھوم دھام سان، اہن حظ۔ بڑٕ حساب سان، مگر یہِ تَسا، مگر اوس لگان یہِ زبردست پٲٹھۍ، یہِ اوس لگان اکتوبر نومبرس منٛز اوس لگان ییٚتہِ یہِ۔ اہن حظ۔ مگر یَنہٕ پٮ۪ٹھ وۄنۍ ییٚتہِ حالات خراب گٔے، اہن حظ۔ مِلٹنسی لٔج، حالات روٗدۍ نہٕ سیوٚد، یَتھ گوٚو تِتر بِتر سٲرسٕے، تَنہٕ پٮ۪ٹھ آو نہٕ یہِ مَناونہٕ کینٛہہ۔ تَنہٕ پٮ۪ٹھ روٗد یہِ مَناونہٕ، تَنہٕ پٮ۪ٹھ گوٚو یہِ بنٛد۔ یہِ چھا کلچر اکیڈمی وٲلۍ مناوان کِنہٕ تُہۍ؟ یہِ ٲسۍ کلچر اکیڈمی، تِم ٲسۍ، بہٕ اوسُس آرگنایزر، تِم ٲسۍ مےٚ وَنان کَمہِ دۄہ بَناوو، تِم ٲسۍ یِوان، پَتہٕ اوسُس بہٕ ڈیٹ دِوان تِمَن، بَناوان ٲسۍ۔ یِہُس کیٛاہ پٕلانا چھُ، یِہُس کیٛاہ ارادہ چھُ؟ فی الحال ہٮ۪کو نہٕ کِہیٖنۍ ؤنِتھ، کیٛاہ وَنو۔ کٔرِتو ہٮ۪متھا وٮ۪متھا، مَناوو یِہُس اِنشاء اللہ سٔمِتھ، رٔلِتھ سٔمِتھ مَناوو سٲری۔ اسد میٖرُن کلام بوزو، واریاہ گژھِ دِل شاد۔ اَسہِ چھُنہٕ حرج کینٛہہ، اَسہِ چھُنہٕ حرج کینٛہہ، اَسہِ کیٛاہ چھُ؟ اہن حظ۔ اَسہِ چھُنہٕ حرج کینٛہہ، اگر مَناوو، گۄناہ تہِ گوٚو نہٕ کینٛہہ۔ ٹھیٖک چھُ، تُہۍ کٔرۍتو صحیح، اَدٕ دۄہا کَرو صحیح، تہٕ بَناوو، کَرو محفلہ ییٚتھَس اَصٕل پٲٹھۍ۔ اہن حظ۔ تہٕ ٹھیٖک چھُ، گۄناہ گوٚو نہٕ کینٛہہ۔ واریاہن لَبہِ سبق تہِ اَمہِ سۭتۍ۔ وۄنۍ گوٚو یہِ چھُ رہبر زبردست۔ یہِ حظ یہِ بڑٕ کوٗشِش، مگر چوٗنٛکہِ وۄنۍ ییٚلہِ نہٕ سُہ سسٹمٕے روٗد، تہٕ تِم تہِ بیٖٹھۍ پانَس، أسۍ تہِ بیٖٹھۍ پانَس، تہٕ کلچرل اکیڈمی وٲلۍ تہِ بیٖٹھۍ پانسٕے۔ اہن حظ۔ وۄنۍ چھُ یِوان کانٛہہ یہِ محبت وولا، اہن حظ، سُہ چھُ اَتھ شوق وول، لول وول یِوان قبرِ پٮ۪ٹھ منقبتا وَنان، بٲتھا وَنان، یا تہٕ نیران یی، باقٕے نہٕ کینٛہہ۔ یَتھ کٔر پَتہٕ رہبری ذیلدار ملک غلام حسن، بیٚیہِ اوس احداللہ میٖر۔ یِموٕے تھوٚو یہِ تھوڑا۔ یہِ حظ یہِ اوس سُہ کلام موٗجوٗد کم زیادٕ مےٚ۔ پَتہٕ آو اَسہِ پَننُے دوست اَکھ ییٚتہِ، بشیٖر اطہر۔ پَتہٕ نیوٗ تٔمی سُہ، کَرنووُن یہِ ہسا چھاپ کلچرل اکیڈمی نِش۔ سۄ چھِ کِتاب تہِ موٗجوٗد۔ سۄ چھِ کِتاب موٗجوٗد۔ اہن، سۄ چھِ کِتاب، اسد میٖر چھُ تَتھ ناو، سۄ چھِ کِتاب موٗجوٗد۔ سۄ چھِ کِتاب موٗجوٗد۔ بیٚیہِ چھِ أمۍ سٕنٛدۍ کینٛہہ بنٛد، تِم ہٮ۪کو بہٕ وٕنکیٚس تہِ ہٲیِتھ، پَرواے چھُنہٕ کینٛہہ، مےٚ چھِ موٗجوٗد۔ سامعیٖن، یِم ٲسۍ جناب مشتاق احمد شیخ صٲب، یِم بیٚیہِ چھُ ووٚنمُت تِمو، پوٗرٕ نازو یارٕ دیُتتھم دوٗرِ روٗزِتھ برٛم تہٕ واے۔ موٗرِ للوُن نار تھوو تٔمۍ شوٗرِ پانس غم تہٕ واے۔ ہاے مرگو عندلیبو بُلبُلو ترٛوو دہن آب۔ کم نفس آشفتہٕ کرٛٲوِتھ کم نفس برہم تہٕ واے۔ در صبوٗری روز باہوش اسد میٖرو مُدام، کس نہٕ تٔمۍ سٕے ذایقۃ الموت در عالم تہٕ واے۔ جزاک اللہ، جزاک اللہ۔ سامعیٖن، یِم ٲسۍ جناب مشتاق احمد شیخ صٲب، یِم چھِ اسد میٖر صٲبنہِ خاندان سۭتۍ وابستہٕ۔ یِمن چھُ سُہ یِہنٛدِ وننہٕ مُطابق جدٕ بٕڈبب، بڑٕ بٕڈبب اوسمُت حظ۔ سامعیٖن، کۭتہن شٲعرن ہُنٛد کلام چھِ أسۍ بوزان، کۭتہن صوٗفی وۄنماتن ہُنٛد کلام چھِ أسۍ محفلِ سماہن منٛز بوزان۔ اسد میٖر صٲبُن کلام تہِ چھِ أسۍ بڑٕ شوقن، بڑٕ لولن یِہُنٛد کلام بوزان۔ اگر بہٕ پنُن کتھ کرہس۔ بہٕ تہِ چھُس یِہُنٛد اکھ لۄکُٹ مۄکُٹ فین۔ اسد میٖرُن کلام چھُس بہٕ تہِ اکثر بیشتر بوزان حظ۔ دِل چھُ سٮ۪ٹھٕے شاد سپدان حظ۔ یہِ چھِ سٲنۍ میٖراث آسان۔ یِم تہِ صوٗفی گۄنمات چھِ آسان، یِم چھِ سٲنۍ میٖراث آسان۔ اَسہِ پَزِ پننِس میٖراثَس رٲچھ، حفاظت کَرٕنۍ۔ اگر أسۍ یِمن قدٕر کَرو، کیٛازِ یِمو چھُ آسان پننہِ خوٗنہِ جِگرٕ سۭتۍ کینٛہہ ووٚنمُت، کینٛہہ لیوٗکھمُت تہٕ کینٛہہ دوٚپمُت۔ نغمہٕ بوزُس چھُ یتھ یارو۔ درد چہِ تارِ تلے نغمہٕ بوزُس چھُ یتھ یارو۔ دوٗرِچ پردٕ۔ یِمو چھُ فرماوُن کلامہِ منٛز عاشقِ رسول، دوست بیوٗٹھُم خواب اندر ہو، گوس تٲوِتھ تس کُن کل، پوش کوٚرمس خاص بستر ہو، شب تر ہو حضرت بل۔ میانہِ زخمٕکۍ مرہم گر ہو، شب تر ہو حضرت بل۔ واریاہ بہتریٖن کلام۔ اہن حظ۔ واریاہ اوس مےٚ موٗجوٗد تہِ نہ حظ، وۄنۍ چھُ یۄس یہِ دُنیٲیی حسابے چھُ گژھان مٔشِتھ پتہٕ۔ اہن حظ۔ کینٛہہ چھُ مےٚ کمزور توتہِ موٗجوٗد، اہن حظ۔ یہِ ہن مےٚ پتہ ٲس، تہِ ہن ووٚن مےٚ۔ اہن حظ۔ باقٕے آسہِ مزیٖد مےٚ لایق حُکُم کینٛہہ، بہٕ چھُس تیار۔ کینٛہہ نہ حظ، شُکریہ، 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 نوٲزِش، نوٲزِش۔ ترٛایَن تھوڑا روشنی حظ، اسد میٖر صٲب کر چھِ یتھ دُنیاہَس آمٕتۍ یا کر چھِ یِمو ییٚمہِ دُنیا وفات کوٚرمُت، نقل کوٚرمُت حظ۔ جناب، اَتھ مُتعلِق ما تۄہہِ کانٛہہ جانکٲری حظ؟ اَتھ مُتعلِق چھِ جانکٲری یی، یہِ چھَنہٕ پتہ کینٛہہ یِم کر زایہِ۔ اہن حظ۔ یہِ ہن چھےٚ پتہ، البتہٕ چھُ یہِ ہن پتہ 1931 منٛز چھُ تِہُنٛد وفات سپدیومُت۔ اہن حظ۔ 1931 منٛز اہن حظ۔ چھُ تِہُنٛد وفات سپدیومُت۔ جناب۔ اچھا۔ اَتہِ تَپٲرۍ چھَنہٕ اَتھ چھُ یِہِنٛدِس، یُس اَتھ پیوٗر چھُ بنٲیِتھ، اَتھ چھُ شعر تہِ لیکھِتھ حظ۔ اَوا۔ یہِ ما چھُ تۄہہِ اَتھ شعرَس مُتعلِق ما تۄہہِ جانکٲری کینٛہہ حظ؟ یِہوٚے، اَتھ چھُ یِہوٚے، یُس دوس یا دوس کٔرۍتن نہٕ ہرگِز۔ دوست یُتھُے آسی مٔرۍزٮ۪ن۔ یوٚد وَے ووٚن ژےٚ دوست زان کُن چھُے۔ دوستس بُتھ زانٛہہ پھِرۍزِ نہٕ ہرگِز۔ اہن حظ۔ اَتھ چھُ لیکھُن اسد میٖر سیٖنس، دِل کِس نگیٖنس، جُز نقشہِ اللہ جٔلۍزِ نہٕ ہرگِز۔ جزاک اللہ، جزاک اللہ، جزاک اللہ۔ ناظرین، یہِ چھِ صوٗفی شٲعر اسداللہ میٖر صٲبنِس ناوَس پٮ۪ٹھ پارک آمٕژ بناونہٕ۔ یِم ٲسۍ وٕنۍ وَنان، دَپان ٲسۍ، یہِ ہسا چھِ احمد میٖر صٲبَن یہِ پارک دِژمٕژ، ییٚمہِ ساتہٕ تِم ٹوٗرِسٹ مِنِسٹر ٲسۍ۔ تی حظ؟ تِمَن دۄہَن ٲسۍ یِم ٹوٗرِسٹ مِنِسٹر، تِموٕے چھِ یہِ میٖر صٲبنِس ناوَس پٮ۪ٹھ ییٚتنَس یہِ پارک بناونٲومٕژ۔ بس، بس، بس۔ بس۔ یہِ چھُنہ اَتہِ نَس، اَتھ ہٮ۪کو نہٕ تعمیٖر تہِ کٔرِتھ کینٛہہ، اَتھ چھُنہ أنٛدۍ پٔکۍ وۄنۍ۔ اَتھ چھُ یِمو بنوومُت سُہ۔ اکیڈمی والیو چھُ اَتھ بنوومُت سُہ مقبرٕ وقبرٕ پٮ۪ٹھَے تہٕ۔ اہن حظ، اَتھے تُل۔ ناظرین، وٕنکیٚس چھِ أسۍ اسد میٖرنِس مکانس منٛز۔ سُہ مکان چھُنہٕ وٕنکیٚس یہِ موٗجوٗد کینٛہہ، البتہ ییٚتھۍ پٕرنہِ پٮ۪ٹھ چھُ اوسمُت اسد میٖر صٲبُن مکان۔ اَتہِ چھُ تبرُکات یِمو لیوٗکھمُت چھُ اسد میٖر صٲبُن۔ یِم ٲسۍ وَنان، مُشتاق صٲب دَپان، سُہ ہسا چھُ اَسہِ نِش سُہ نُسخہٕ موٗجوٗد، سُہ قلمی نُسخہٕ یُس اَتہِ چھُ، سُہ چھُ موٗجوٗد، تہٕ أسۍ کرناوو تۄہہِ تَمِچ تہِ زیارت۔ بیٚیہِ چھُ اکھ بیٛاکھ مہمان۔ تُہُنٛد ناو کیٛاہ حظ؟ محمد اکبر ملک۔ اہن حظ، تُہۍ ٲسِو میٖر صٲبَس مُتعلِق کیٛاہ تامَتھ فرماوان حظ۔ فرماوان اوسُس بہٕ یی، أمِس اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ، أمۍ سُنٛد وراثت بکھ ٲس أمِس۔ اہن حظ۔ زٔمیٖن۔ اہن حظ۔ سۄ ژھٕنِن، تَتھ دِژٕن لَیہِ۔ ییٚمہِ ساتہٕ أمِس یہِ نیٚچوٗ فرزند موٗد، اہن حظ۔ پَتہٕ گوٚو أمِس سورُے مٔشِتھ۔ یہِ ژھُن تٔمۍ لَیہِ دِژٕن اَتھ، گوٚو اَتھ اَڑَجہِ کُنَتھ۔ اہن حظ۔ لٲگِن پَتہٕ یہِ شٲعری کَرٕنۍ۔ اَدٕ حظ، اَدٕ حظ، اَدٕ حظ۔ شُکریہ، شُکریہ۔ ناظرین، یہِ چھُ قلمی نُسخہٕ جناب فقیٖر صوٗفی گۄنمات اسد میٖر صٲبُن، یُس وٕنکیٚس موٗجوٗد چھُ سٲنِس اَتھَس منٛز۔ أسۍ کَرو گُزٲرِش کیمرہ مینَس، یہِ کَرِ زوٗم یَتھ کُن۔ یہِ چھُ یِمو داستان حظ لیٚچھمٕژ تَمہِ ساتہٕ، دَپان ییٚتھۍ دوران ییٚلہِ یِم لیکھان ٲسۍ، یہِ چھُ تِمو پننہِ اَتھٕ قلمی نُسخہٕ حظ، یہِ چھُ تِمو قلمی نُسخہٕ حظ پننہِ اَتھٕ سۭتۍ لیوٚکھمُت حظ۔ یِم ٲسۍ وَنان مُشتاق صٲب، دَپان اَسہِ حظ چھُ پننٮ۪ن بُزرگن نِش بوٗزمُت، ییٚتھۍ دوران درٛاے میٖر صٲب ییٚمہِ دُنیا۔ مُشتاق صٲب، یَتھ یُس یہِ داستان حظ چھُ حظ، اَتھ مُتعلِق یَژھو أسۍ تۄہہِ نِش زانُن حظ۔ یہِ چھا میٖر صٲبن پننہِ اَتھٕ حظ لیوٚکھمُت؟ یہِ حظ چھُ پننہِ اَتھٕ، بِلکُل، بِلکُل پننہِ اَتھٕ۔ یہِ چھُ تٔمۍ سُنٛدُے نُسخہٕ۔ اہن حظ۔ آ، پننہِ اَتھٕ۔ اہن حظ۔ ناو کیٛاہ چھُکھ اَتھ تھوٚومُت حظ؟ ناو چھُکھ تھوٚومُت حظ ممتاز بے نظیٖر۔ ممتاز بے نظیٖر۔ آ، ممتاز بے نظیٖر داستان۔ اہن حظ۔ ناو چھُ تھوٚومُت اَتھ سُے۔ اہن حظ۔ ممتاز بے نظیٖر۔ اَمہِ منٛز بوزنٲیتو کینٛہہ حظ، یہِ چھُ فارسی حظ۔ بوزنٲے مےٚ۔ اہن حظ، تُہۍ بوزنٲیتو کینٛہہ حظ۔ یہِ چھُ فارسی تہِ وٕچھان پَرُن آسان۔ اہن حظ۔ اچھا۔ مےٚ کر چھم خبر ییٖژ مغروٗر چھکھ۔ اہن حظ۔ یہِ گژھٕ ما رازمند ژےٚ یوٚد حوٗر چھکھ۔ نِمنکھ پٔری پیکرا نمکہٕ ساز بہ تعلیٖم کرٛاوَن ترنم نواز۔ پسنداز آسی سۄ از ہر خاص، باسنو لیاقت بدر بار خاص۔ جزاک اللہ، جزاک اللہ۔ مشتاق صٲب، فرمٲیِو۔ یہِ چھِ حظ اَکوے جِلد کِنہٕ یِم چھِ ٲسمٕتۍ اکھ زٕ جِلد حظ؟ نہ حظ، یہِ اوس اَکوے جِلد۔ اہن حظ۔ یِم چھِ ٲسمٕتۍ، یہِ چھُ اَکوے جِلد مرتب گوٚمُت، مگر یہِ چھُ روٗدمُت اَڈلیٚکُے۔ یہِ چھُ اَڈلیٚکُے روٗدمُت۔ اَتھ چھُ گوٚمُت اَکھ چیٖز، بوز حظ، أمۍ چھُ لاسٹ روٗدمُت اَتھ، یُس بیٛاکھ لٔڑکہٕ چھُ اوسمُت أمِس حسن میٖر۔ اہن حظ۔ حسن میٖر۔ پتہٕ چھُ أمۍ تٔمِس ووٚنمُت، دوٚپنَس، "بیا اے حسن میٖر جلد تُل قلم، اَڑے لیٚکہِ ممتاز کرتن رقم۔" اہن حظ۔ بس، پتہٕ چھُنہٕ یِمن، پتہٕ چھِنہٕ یِم روٗدمٕتۍ کینٛہہ۔ آ، یہِ چھُ اَڈلیٚکُے روٗدمُت۔ بیا اے حسن میٖر جلد تُل قلم، اہن حظ۔ اَڑے لیٚکہِ ممتاز کرتن رقم۔ اَمیُک مطلب کیٛاہ گوٚو؟ یہِ روٗد ادھوٗرا۔ یہِ روٗد ادھوٗرا۔ ادھوٗرا۔ اَمہِ علاوٕ چھا کینٛہہ تبرُکات حظ یِم میٖر صٲب تۄہہِ نِش کینٛہہ؟ یی چھُ، وۄنۍ چھُ بس، باقٕے چھُنہٕ کینٛہہ۔ أسۍ ہسا تۄہہِ نِش حظ یہِ زانُن حظ، گورنمنٹ کہِ طرفہٕ چھُوا تۄہہِ زانٛہہ کینٛہہ مدتھا وتھا ووتمُت؟ نہ، نہ، کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ اہن حظ۔ کِہیٖنۍ نہٕ، بِلکُل نہٕ کِہیٖنۍ۔ اہن حظ۔ کِہیٖنۍ نہٕ۔ کلچرل اکیڈمی ٲسۍ یِوان، یِم ٲسۍ یِوان، اَسہِ اوس پٮ۪وان چایا، خرٕچ اوس مےٚ گژھان واریاہ۔ اہن حظ۔ مگر دیا کچھ نہیں۔ کِہیٖنۍ نہٕ۔ کُنہِ قٕسمُک مدد نہٕ؟ بِلکُل نہٕ کِہیٖنۍ۔ صرف چھُکھ اَتھ یہِ پیوٗٹھ دیُتمُت، باقٕے نہٕ کینٛہہ۔ اَمہِ مٔزیٖد نہٕ کینٛہہ۔ اہن حظ۔ صرف چھُ اَتھ پیوٗٹھ دیُتمُت، باقٕے نہٕ کینٛہہ۔ اہن حظ۔ بوٗزتھا؟ یِم چھِ فیاض احمد ملک صٲب اَسہِ سۭتۍ۔ أسۍ کَرو یِمَن سۭتۍ کَتھ۔ السلام علیکم ورحمۃ اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ حظ چھُ یَتھ گَرَس سۭتۍ رِشتٕچ وابستگی تہِ، تہٕ بیٚیہِ چھِ أسۍ نیکسٹ ڈور نیبر تہِ پانہٕ ؤنۍ۔ اہن حظ۔ تہٕ اَسہِ چھُ اَکہِ دۄہ پنٛنِس ماسٹر جیَس نِش أکِس بوٗزمُت، یُس زَن ییٚمی محلُک، ییٚمی بستی ہُنٛد روزَن وول اوس، ماسٹر خۄرشیٖد احمد میٖر اوس تٔمِس ناو۔ دوٚپُکھ، مےٚ ہسا وُچھ اَکہِ دۄہ شعر اَکھ پوٚر مےٚ أمۍ سُنٛد، یُس نہٕ مےٚ وٕنکیٚس پانَس یاد چھُ کینٛہہ۔ تَتھ شعرَس منٛز وُچھ مےٚ لفظ اَکھ، ییٚمیُک نہٕ مےٚ معنی درٛاو پانَس کینٛہہ۔ پَتہٕ أسۍ ٲسۍ تِمَن دۄہَن تعینات گورنمنٹ ہاے سکوٗل ڈیلگام۔ تِمَن دۄہَن اوس نہٕ ہایر سیکنڈری سا کینٛہہ، تِمَن دۄہَن اوس سُہ ہاے سکوٗلٕے۔ یہِ تہٕ پَتہٕ حظ پرُژھ مےٚ پنٛنِس ہیڈ ماسٹر صٲبَس اَتھ مُتعلِق۔ تِمو تہِ دوٚپ، مےٚ تہِ چھُنہٕ اَمہِ لفظُک ناو پَے کینٛہہ، وۄنۍ وٕچھ بہٕ ڈِکشنٔری منٛز۔ پَتہٕ حظ وٕچھ تِمو پنٛنہِ ڈِکشنٔری منٛز، أتھۍ اُردو ڈِکشنٔری منٛز، یہِ چھُ اَکہِ کُلیُک ناو اوسمُت، یُس زَن ساوُتھ افریقہس منٛز اوسمُت یہِ کُل۔ غرض چھُ یہِ چیٖز کہِ وٕچھِو شٲعرَن کَپٲرۍ چھِ ٲسمٕژ نظر۔ ساوُتھ افریقہس منٛز چھُ کُل اوسمُت تہٕ أمۍ چھُ پنٛنِس اَتھ شعرَس منٛز اوٚنمُت یہِ۔ ذِکِر کوٚرمُت۔ تہٕ ذِکِر کوٚرمُت اَمہِ کُلیُک۔ تہٕ اس لیے چھِ یِمن روحٲنیت ٲسمٕژ یِمن، أسۍ چھِ یِمن واریاہ نِچہِ نظرِ وٕنکیٚس وٕچھان، مگر بِذٲتی چھِ ٲسمٕژ یِمن روحٲنیت، یِمن چھِ ٲسمٕژ نظر ژۄپٲرۍ، پنٕنۍ نظر چھِ یِمن ٲسمٕژ ژۄپٲرۍ۔ تہٕ اس لیے پزِ اَسہِ یِہٕنٛز قدٕر کرٕنۍ، یِمن گۄنماتن ہٕنٛز قدٕر کرٕنۍ، یِہنٛدِ شعرٕچ قدٕر کرٕنۍ۔ تہٕ یہِ چھُ میٖراث آسان، یہِ چھِ سانہِ کٔشیٖرِ ہٕنٛز میٖراث، یُس زن اَسہِ پیٚیہِ تھاوُن سنبھٲلِتھ تہٕ شیرٲیِتھ بیٚیہِ موٗجوٗد۔ السلام علیکم۔